اسہِ حظ ییٚتہِ مین چیٖز سڑکہِ ہُنٛد مسلہٕ. کَتہِ؟ میٖرپوٗرا شیخ مالا میٖرپوٗرا. اَسہِ چھُ کھسان کرٛال پَتھر پٮ۪ٹھ روڈ یُس اَسہِ پٔتمہِ 40 ؤری پٮ۪ٹھ 24 پٮ۪ٹھ اگر یَتھ دۄیہِ لَٹہِ پیوٚو میگڈم یَتھ سون یُس پیوٚو نہ اَکہِ لَٹہِ نہ کہِ روٗد اَکہِ لَٹہِ یَتھ روٗد پیوٚمُت ییٚمہِ ساتہٕ اَسہِ یہِ بَنیو یَتھ روڈَس کیٛاہ چھُ ناو؟ یَتھ حظ چھِ میٖرپوٗرا وَنان. دوٚیِم مَسلہٕ چھُ اَسہِ چھُنہٕ پاوَر ییٚتہِ کِہیٖنۍ آسان. اَسہِ چھُ ٹرٛانَسفارَم اَکھ یُس 4 دۄہ 8 دۄہ چھُ دَزان پَتہٕ چھُ رٮ۪تہٕ وادَن گژھان غٲبٕے. ریٚتۍ تہِ چھِ اَسہِ گژھِ یَتھ 7 کے وی یَکھ ٹرٛانَسفارَم کَم سے کَم چاڑ بُجِس وَندٕ کٮ۪ن حالاتَن منٛز زیادٕ اَہم.